السلام علیکم بچو، راتھ پوٚر اَسہِ سبق ہوٲیی جہاز۔ آز چھِ اَسہِ وۄنۍ کَرٕنۍ تَمِکۍ سوال۔ سوال نمبر 1 چھُ، وُڈنُک شوق پوٗرٕ کرنہٕ خٲطرٕ کُس سامان بنوو اِنسانن گۄڈٕنٮ۪تھ؟ جواب، وُڈنُک سامان پوٗرٕ کرنہٕ باپتھ بنوو اِنسانن اکھ بوٚڑ پھۄکہٕ بال، یُس بانسہٕ کانٮ۪ن ہُنٛد زیوٗٹھ ٹیپ اوس، یَتھ نیٚبٕرۍ کاغذ تہٕ أنٛدٕرۍ کپُر لٲگِتھ اوس۔ سوال نمبر 2، غُبارس منٛز بِہِتھ وُڈنُک گۄڈٕنیُک تجرُبہٕ کٕمو کوٚر؟ جواب، غُبارس منٛز بِہِتھ وُڈنُک گۄڈٕنیُک تجرُبہٕ کوٚر فرانسٕکۍ أکۍ غُبارٕ بازن، ییٚمِس ماونٹ گولفیر ناو اوس۔ سوال نمبر 3، گۄڈٕنیُک ہوٲیی جہاز کٕمو بنوو؟ جواب، گۄڈٕنیُک ہوٲیی جہاز بنوو امریکہ کیو دۄیو بارنیو، یِمن ناو اوس وِلبر رایٹ تہٕ ارول رایٹ۔ یِمن چھِ رایٹ برادران ونان۔ سوال نمبر 4، ہوٲیی جہازس منٛز سفر کرنہٕ سۭتۍ کیٛاہ فٲیدٕ چھُ؟ جواب، ہوٲیی جہازس منٛز چھُ رٮ۪تن ہُنٛد سفر گٲنٛٹن منٛز تہٕ گٲنٛٹن ہُنٛد سفر مِنٹن منٛز کرنہٕ یِوان۔ سفرس دوران چھِ آرام میلان۔ جنگن دوران چھِ کامہِ لاگنہٕ یِوان۔ مال چھُ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ جہازن منٛز سوزنہٕ یِوان۔